ہتا ژٕ کیٛاہ کران یور، مَرُن چھُیا؟ ہے، ژٕ چھُکھا وَنہٕ موہنی؟ مےٚ نا ٲس نہٕ پَے یَتھ جنٛگلَس منٛز چھِ وَنہٕ موہنی۔ مہربٲنی کٔرِتھ ترٛاو مےٚ یَلہٕ، بہٕ یِمہٕ نہٕ زٕہٕنۍ یور، مےٚ ترٛاو تہٕ یَلہٕ مہربٲنی کٔرِتھ۔ یِنہٕ مےٚ کھٮ۪کھ، مہربٲنی کٔرِتھ ترٛاو مےٚ یَلہٕ۔ بہٕ چھُس واریاہ شریٖف، مےٚ مہٕ کر کِہیٖنۍ، مہربٲنی کٔرِتھ ترٛاو مےٚ یَلہٕ۔ ہتا کیٛاہ یَلہٕ ترٛاوَتھ، ژےٚ کھٮ۪مَتھ بہٕ وٕنی، ژےٚ کھٮ۪مَے بہٕ وٕنی زنٛگ۔ یِنا اور مہ ژَل۔ ہتا مےٚ ترٛاو تہٕ یَلہٕ وَنہٕ موہنی، مےٚ ترٛاو یَلہٕ مہربٲنی کٔرِتھ، مےٚ کیٛاہ کوٚر مےٚ، مےٚ ترٛاو تہٕ یَلہٕ، مےٚ ما کھےٚ زنٛگ۔ ہتا مےٚ کھےٚ مےٚ زنٛگ، بہٕ کیٛاہ کَرٕ وۄنۍ؟ بہٕ بَنیوس وۄنۍ لوٚنٛگ، مےٚ کھےٚ مےٚ زنٛگ۔ آز بَنے مےٚ کھٮ۪ن واریاہ کٲلۍ بعد، ہا۔ ہے، مےٚ ؤژھ زنٛگ کھٮ۪تھ، بہٕ کیٛاہ کَرٕ وۄنۍ؟ بہٕ کَپٲرۍ گژھٕ وۄنۍ گَرٕ؟ بہٕ یِمہٕ لوٚنٛگ بَنوونَس۔ ہتا خۄداے بَنٲونَے ژےٚ لوٚنٛگہٕ، مہٕ کٔریا وۄنۍ میٛٲنۍ زنٛگ کیٛاہ تام۔ وَنہٕ موہنی مےٚ ترٛاوَتھ نہٕ کینٛہہ، واپَس یِمَے۔ پَکہٕ پانہٕ گژھٕ گَرٕ، لو ڈَکھوان ڈَکھوان۔ ہتے کَتہِ چھَکھ گٔے؟ وَلے وٕچھ مےٚ کیٛاہ کوٚر ہا، وٕچھ میٛٲنۍ زنٛگ۔ وَلے وٕچھ ہے، کَتہِ چھَکھ گٔے؟ وَلے فاتَے۔ ہتے فاتَے، وَلے وٕچھ کَتہِ چھَکھ گٔے؟ کَتہِ چھَکھ گٔے؟ ہتے ژٕ کیٛاہ اوس یوٗت ٲس وَران؟ ہتے ژٕ کیٛاہ گوٚمُت ژےٚ؟ ہتے فاتَے، کیٛاہ وَنے، جنٛگل اوس نا تَتہِ سَمکھیٛاو وَنہٕ موہنیوٗ، تٔمۍ کھے مےٚ زنٛگ۔ ژٕ کَر وۄنۍ کٲم اَکھ، ژٕ اَن ڈاکٹر جلدی، جلدی اَنُن ڈاکٹر، جلدی گژھ۔ ہتو شف لالا، یہِ کیٛاہ گٔے زنٛگہِ ژےٚ، خٲرٕے چھا، ہاں؟ یہِ کِتھ پٲٹھۍ گٔے؟ وَن جلدی، یہِ کِتھ پٲٹھۍ گٔے، ہاں؟ خٲرٕے چھا؟ ہتا کیٛاہ وَنے ڈاکٹر صٲبا، بہٕ اوسُس جنٛگل تہٕ تَتہِ سَمکھیٛاو وَنہٕ موہنی، مےٚ نا ٲس پَیی، تٔمۍ ہا کھے مےٚ زنٛگ، بہٕ چھُس وَنان وۄنۍ کیٛاہ کَرٕ بہٕ؟ وَن تہٕ اَتھ علاجا کانٛہہ، بہٕ ہٮ۪کا پننہِ زنٛگ بیٚیہِ لٲگِتھ واپس؟ مےٚ وَن تہٕ بہٕ ہٮ۪کا وۄنۍ زنٛگ پنٕنۍ لٲگِتھ؟ ہاں کِنہٕ نہ؟ وَن تہٕ ڈاکٹر، ژٕ کیٛاہ چھُکھ نہٕ وَنان، وَن۔ ہتو اَہن علاجا گژھِ اَتھ، ژےٚ چھے پنٕنۍ زنٛگ واپس اَنٕنۍ تیٚلہِ۔ اگر بہٕ زنٛگ اَنہٕ، پتہٕ ہٮ۪ککھ ژٕ لٲگِتھ سُہ، پتہٕ یِیہِ ما تَتھ زُو واپس؟ ہتو اَہن بِلکُل، ژےٚ یی زُو واپس۔ ژٕ کر کٲم اکھ، ژٕ نِن کانٛہہ سۭتۍ، ژٕ اَن زنٛگ پنٕنۍ واپس۔ اَدٕ ٹھیٖک حظ چھُ ڈاکٹر صٲب، بہٕ اَنہٕ کینٛہہ پنٕنۍ دوس، بہٕ گژھے تیٚلہِ۔ ہتا میٛانہِ یارٕ، یپٲرۍ سمکھیٛاو سُہ مےٚ، تٔمۍ ہا کھے مےٚ زنٛگ۔ مےٚ باسان ییٚتھی گۄپھِ منٛز ما آسہِ، ہُتو چھُ گۄپھ۔ مےٚ باسان یَتھ گۄپھِ منٛز ما آسہِ، پَکہٕ اوٗرۍ گژھو۔ ہتا شاید گۄپھ۔ ہتا مےٚ باسان أسۍ گژھو نہٕ گۄپھِ منٛز کِہیٖنۍ، تٔمۍ آسہِ چٲنۍ زنٛگ کھیٚمٕژ۔ سُہ کَتہِ تھایہِ یِتھَے پٲٹھۍ چٲنۍ زنٛگ وٕنہِ سَمَتھ؟ تٔمۍ آسہِ کھیٚمٕژ چٲنۍ زنٛگ۔ مےٚ باسان گَرَے گژھو واپس، بہٕ آسے کھۄژان۔ ہتو ناو ژَلو نہ کِہیٖنۍ، وۄنۍ نظرا دِمو، یہِ چھُ پَنُن یار۔ وَلہ میٛانہِ یار، تیٚلہِ اَژو، پَتہ کھیٚیہِ نہ ژٕ میٛانہِ زنٛگہِ۔ وَلہ واژو اَندَر، نظرا دِمو، ییٚتہِ چھا کِنہٕ نہ، پَکہٕ۔ ہتو میٛانہِ یارا، مہ ہےٚ ٹٮ۪نشَن ژٕ کِہیٖنۍ، أسۍ ہا اَژو اَندَر۔ وۄنۍ پٔکِو، وۄنۍ أژِو اَندَر، پَتہ گژھِ نہ ژیر، پٔکِو، بیٚیہِ ٲسۍزیو ہٮ۪سان۔ ہتا میٛانہِ یارا، نیر گژھ، ہُہ کیٛاہ ہوتَس چھِ زنٛگ چٲنۍ پتھر، نیر گژھ، أمِس چھَنہٕ وٕنہِ کھیٚمٕژ یہِ کِہیٖنۍ، اَن واپس یہِ یور، نیر گژھ جلدی، اَن زنٛگ، نتہٕ گژھِ نتہٕ ہُشار پتہٕ یہِ۔ ژٕ وٕچھ شۄنٛگِتھ کِتھ پٲٹھۍ چھِ، ہاں؟ کھرٛۄکھ کیٛاہ چھِ کھالان یہِ خطرناک کھرٛۄکھ چھِ کھالان یہِ، بہٕ زانہٕ کیٛاہ بَلاے چھِ۔ ہنٛگتہٕ منٛگَے چھِنہٕ وَنان زِ وَنہٕ مۄہنیو۔ ہتو میٛانہِ یارٕ، پَکھ وۄنۍ، پَتہ گژھِ ژیٖرۍ، نتہٕ گژھِ ہُشار یہِ، پَتہ رَٹہِ اَسہِ نہٕ، پَتہٕ کھیٚیہِ نتہٕ سارنٕے، پَکھ لَم ٹٔکھ وۄنۍ۔ زنٛگ تُج نہ، پَکھ لَم ٹٔکھ وۄنۍ، ژَل ییٚتہِ۔ لٔمِو ٹٔکھ وۄنۍ، پٔکِو۔ مےٚ چھُ یِوان ییٚتہِ اِنسان مُشُک، میٛٲنۍ زنٛگ کوٚت گٔے؟ میٛٲنۍ زنٛگ کوٚت گٔے؟ ییٚتہِ ما اوس کانٛہہ آمُت، تٔمۍ نی میٛٲنۍ زنٛگ۔ مےٚ لٔج واریاہ بۄچھِ آمُت، ترٛاوَکھ نہٕ بہٕ وۄنۍ کِہیٖنۍ، یِمَن گژھٕ بہٕ پَتَے، ترٛاوَکھ نہٕ کِہیٖنۍ۔ ہتا تیز پٔکِو، آواز چھِ گژھان، مےٚ باسان یہِ ما گوٚو ہُشار، آواز بوٗزِو، بوٗزِو آواز کوٗتاہ خطرناک چھِ۔ ہتو مےٚ نیرے، مےٚ باسان یہِ ما گوٚو ہُشار، یہِ شاید یوٗرۍ یِوان، کیٛاہ کرو أسۍ ہو، کِنہٕ؟ ہتو مےٚ نیرے، أسۍ ہا پھسے آز، مےٚ باسان اَسہِ بچایہِ نہٕ کٕہٕنۍ، وۄنۍ گژھِ ٹھیٖک گژھٕنۍ گرٕ۔ مےٚ باسان آو مےٚ، ہُہ کیٛاہ آوا، آواز آسہِ دِوان، آوا شاید۔ ہتو تۄہہِ کیٛاہ تماشہٕ وٕچھان، أمِس پٔکِو ژٔلِو نٔمِتھ ٹۄکھ یا مارِ نتہٕ، ژٔلِو جلدی نٔمِتھ ٹۄکھ، پٔکِو جلدی تیز، پٔکِو تیز، نتہٕ مارِ یہِ، پٔکِو تیز، جلدی پٔکِو تیز۔ بہٕ بیٖٹھِس ژوٗرِ یَتھ کُلِس تَلہٕ، وۄنۍ کیٛاہ کَرو أمِس؟ وۄنۍ دیٖتو آیڈیا کانٛہہ، یہِ چھِ پَتَے۔ مےٚ باسان، یہِ ما کھیٚیہِ آز، آز ہا پھسیو کُپوارِ، یہِ ہا کھیٚیہِ اَسہِ۔ ہو، مےٚ آو آیڈیا اَکھ، أسۍ ہا کھَنو دۄب ہا، پَتہٕ ہا تھاوو تَتھ پٮ۪ٹھ زنٛگ، یہِ ہا گژھِ تٔتھی منٛز، أمِس ہا گژھِ لالٕچ۔ اَدٕ ٹھیٖک حظ چھُ، بہٕ دِمہٕ پَنٕنۍ زنٛگ، مگر دۄب ہا جلدی جلدی کھوٚنُن، پٮ۪ٹھ تھاوو زنٛگ تہٕ بیٚیہِ اَنَے بہٕ یِم کاٹھِ ہا تہٕ بیٚیہِ اَنَے بہٕ پَنہٕ کٔٹۍ، تھاوو تَتھ پٮ۪ٹھ، پٮ۪ٹھ تھاوو زنٛگ۔ ہَتو دۄب کھوٚن اَسہِ اَصٕل، وۄنۍ کٔرِو کٲم، اَتھ ترٛٲیِو پٮ۪ٹھٕ پَنہٕ کٔٹۍ، بیٚیہِ تھٲیِو اَتھ پٮ۪ٹھٕ زنٛگ۔ تٔمِس گژھِ لالٕچ تہِ، سُہ دورِ اَتھ کھٮ۪نہٕ خٲطرٕ، پَتہٕ گژھِ یہِ أتھی منٛز۔ یارِ میٛانہِ، تھاو ژٕ وۄنۍ پنٕنۍ زنٛگ اَتھ پٮ۪ٹھ، تھاو ژٕ یارِ میٛانہِ زنٛگ وۄنۍ اَتھ پٮ۪ٹھ، وۄنۍ دِ ژٕ پنٕنہِ زنٛگہِ ہٕنٛز قۄربٲنی۔ تھاو ژٕ زنٛگ اَتھ پٮ۪ٹھ، سُہ آسہِ پَکان، شاید آو، تھاو، تھاو جلدی۔ ادا کوٗتاہ گوٚو، ہا، کیٛاہ چھِ میٛٲنۍ زنٛگ بنیٛا مےٚ کھٮ۪ن، ہا، ہا۔ ہاے، بہٕ کوٚت گوٚوُس، او، بہٕ کوٚت گوٚوُس، او۔ ہتو أسۍ ہا بچے، پٔکِو گرٕ وۄنۍ، ژیر ہا گژھِ نہٕ، پٔکِو، پٔکِو لٔمِتھ ٹۄکھ۔ ہتو ڈاکٹر صٲبا، اَسہِ ہا مور سُہ وَنہٕ مۄہنیوٗ، أمۍ ہا دِژ پننہِ زنٛگہِ ہٕنٛز قۄربٲنی۔ ہتو کیٛاہ قۄربٲنی؟ تَلہ برابر وَن، کیٛاہ قۄربٲنی؟ اَسہِ ہا کٔر کٲم اکھ، اَسہِ کھوٚن دۄب، تَتھ پٮ۪ٹھ تھٲو پتہٕ أمۍ سٕنٛز زنٛگ، تٔمِس آیہِ لالٕچ تہٕ تٔمۍ ہسا کھیوٚن تہٕ پتہٕ گوٚو دۄبَس منٛز۔